اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس معلم نذیر احمد، UPS ترکہٕ پورِ پٮ۪ٹھٕ۔ آز سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 16، ییٚمیُک عنوان چھُ سانہِ تاریٖخی کینٛہہ حوالہٕ، ییٚمہِ سبقُک ترٛیٚیِم حصہٕ، ییٚمیُک ذیلی عنوان چھُ کٲشِرۍ رٮ۪تھ، ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو گوٚبرو، کٲشِر پٲٹھۍ چھِ رٮ۪تَن ناو۔ یہِ سَنہٕ کَتہِ پٮ۪ٹھ چھُ گوٚمُت شروٗع تہٕ أتھۍ پٮ۪ٹھ ترٛاوو أسۍ نظر۔ ٹاٹھیو گوٚبرو، شاہ مرزا ییٚلہِ 734 ہجریَس منٛز تختس بیوٗٹھ، ناو تھووُن سلطان شمس الدین۔ ٹاٹھیو گوٚبرو، تہٕ کٔشیٖرِ منٛز چھُ 734 ہجریَس منٛز اکھ بادشاہ بنیومُت، یَس ناو اوس شاہ مرزا، تہٕ تختس بیٚہنہِ ییٚلہِ سُہ بیوٗٹھ، تٔمۍ تھوو پانس ناو سلطان شمس الدین۔ أمۍ کوٚر کٲشُر سَنہٕ شروٗع۔ أمۍ کوٚر کٲشُر سَنہٕ شروٗع، یُس سلطان صدر الدین، ییٚمِس گۄڈٕنیُک ناو رچن شاہ اوس، سٕنٛدِ تختس بیٚہنہٕ پٮ۪ٹھ، یعنی 725 ہجری پٮ۪ٹھ شروٗع کرنہٕ آو۔ یہِ چھُ آمُت کرنہٕ اصلی شروٗع 725 ہجریَس منٛز۔ یہِ سَنہٕ روٗد مۄغل عہدس تام چلوُن۔ ٹاٹھیو گوٚبرو، دَپان یہِ یُس أمۍ یہِ کیلنڈر بنوو سلطان شمس الدینن، دَپان یہِ ہسا روٗد پتہٕ مۄغل دورس تام چلوُن۔ أمۍ تھٲوۍ ناو رٮ۪تن کٲشِرۍ ناو۔ تِم ناو چھِ یِتھ پٲٹھۍ۔ دَپان گوٚبرو، أمۍ ہسا تھٲوۍ کٲشِر پٲٹھۍ یِمن رٮ۪تن ناو۔ تِم ناو کیٛاہ چھِ؟ تِم چھِ یِتھ پٲٹھۍ۔ نمبر 1 وہک، نمبر 2 زیٹھ، نمبر 3 ہار، نمبر 4 شراون، نمبر 5 بھادرتھ، نمبر 6 آشت، نمبر 7 کارتک، نمبر 8 مُنجہور، نمبر 9 پوہ، نمبر 10 ماگھ، نمبر 11 فاگن، نمبر 12 ژِتھر۔ ٹاٹھیو گوٚبرو، گامن منٛز چھُ یِمن رٮ۪تن ہُنٛد ناو وُنہِ تہِ چلان۔ ٹاٹھیو گوٚبرو، دَپان وٕنکیٚنَس تہِ ہسا چھُ گامن منٛز یِمن رٮ۪تن ہُنٛد ناو چلان، مگر سَنہٕ نہٕ کِہیٖنۍ، مگر سَنہٕ چھَنہٕ کٲنٛسے پتہ۔ ٹاٹھیو گوٚبرو، أتھۍ سۭتۍ ووت یہِ أزیُک ویڈیو اَنٛد۔ تہٕ انشاءاللہ پگاہ واتناوو بیٚکِس ویڈیوَس منٛز تۄہہِ تام ییٚمہِ سبقٕکۍ سوالات۔ بِہِو خۄدایَس حوالہٕ، دِیِو اجازت، اللہ حافظ۔